گٮ۪ونہٕ سۭتۍ گژھِ نہٕ بٲطِن صاف۔ تَلہٕ سا مےٚ ؤنِن اکھ نفرا، ؤتھِن کُس چیلنج، چیلنج۔ کٲنٛسہِ بوٗز محمود گٲمِیُن بٲتھ، تٔمۍ پوٚر زانٛہہ تہجد، تٔمۍ پوٚر نماز؟ بلکہِ چھُ پھیٖرِتھ بٲتھ بوزن وول صُبحن 11 بجہِ نِندٕر۔ بٲتھ بوزُن، سازِ سنتور بوزنہٕ سۭتۍ بنیو نہٕ آز تام کانٛہہ تہجد گُزار۔ سازِ سنتور گٮ۪ونہٕ سۭتۍ بنیو نہٕ کانٛہہ جوان اسلٲمی ہیرو۔ صرف اگر کانٛہہ بنیو، سُہ بنوو أمۍ قرآن شریفن، سُہ بنوو محمد عربی علیہ السلام سٕنٛدِ حدیث، سُہ بنوو ؤلین تہٕ صحابہ کبارن ہٕنٛدٮ۪ن منہجن، منہجن بنوو۔ اُمتیو، ژٕ نا پھٹکھ آبس، ژےٚ نا ماری رۄب نارس منٛز، ژےٚ نا گژھنے دشمن ژےٚ پٮ۪ٹھ سوار، ژےٚ چھے مہلت، ژٕے پٮ۪تہٕ پانس پایس۔ ژٕے وَن تہٕ زیادٕے موحد، ژٕے کر تہٕ موحدن ہٕنٛز اخلاق اختیار۔ فرمو، حضرت انس رضی اللہ سٕنٛز روایت مرفوع فرمان، فرمو نبی کائنات صلی اللہ تعالیٰ علیہ وسلم، اذا اراد اللہ بعبد خیرا عجل له العقوبة في الدنيا، وإذا أراد الله بعبد شرا أمسك عليه ذنوبه۔ فرمووُکھ، ییٚلہِ رۄب چھُ کٲنٛسہِ بندس سۭتۍ بلٲیی کرُن یژھان، رٕژر کرُن چھُ یژھان، تٔمۍ سٕنٛدٮ۪ن گۄناہن ہُنٛد سزا چھُ تٔمِس دُنیاہس منٛز دِوان۔ سزا کمہِ سۭتۍ چھُس دِوان؟ دبراوان نہٕ، مسخ صورت نہٕ، کھنگرِ بارش نہٕ کینٛہہ، تکلیف چھُس تراوان، آزمٲیش چھُس تراوان، کانٛہہ نۄقصان چھُس کران، فصلس چھُس نۄقصان کران۔ یِم چھِ تِم لۄکٕٹۍ لۄکچہِ آزمٲیش۔ اصل آزمٲیش گٔیے آز دبرٲیُن، خزانہٕ ہٮ۪تھ کٔرِس مسخ صورت پھیٖرِن۔ انسان اوس کالس، صُبحن دٔپنس واندر شکل۔ مسخ چھُس گژھان۔ نہ، کٔرِس آزمٲیشا، کندڑا کٔرِس۔ فرموو، ییٚلہِ رۄبہٕ سُنٛد بلٲیی چھِ کٲنٛسہِ پٮ۪ٹھ آسان، سُہ أمِس دُنیاہَس منٛز تہِ کران امتحان، عذاب نہٕ۔ ساروی کھۄتہٕ صحابن ہُنٛد حضرت حصین رضی اللہ تعالیٰ عنہ، ہاے صاد یے تہٕ نون۔ یہِ چھُ اکھ صحابہ کبار اکھ آسان۔ أمِس کوٚرُن تکلیف، تیوٗت تکلیف گوٚو، یہِ گوٚو نڈال۔ یہِ چھُ سُہ صحابہٕ، فرموو رسول تاجدارن صلی اللہ علیہ وسلم۔ فرمووُکھ، أمِس ٲسۍ پکان پکان حضرت ملائکہ سلام کران۔ سلام۔ یہِ اوس ملکن سلامہِ جواب تہِ دِوان۔ یہِ فرموو رسول رحمت۔ یہِ اوس یہِ صحابہٕ صٲب خصوٗصیت۔ یہِ کوتاہ آسہِ ییٚمِس ملک سلام کرِ؟ یہِ کوتاہ بُزرگ گژھِ آسُن ییٚمِس ملائکہ سلام کرن؟ یہِ آسہِ لۄکُٹ صحابہٕ کینٛہہ، یہِ گژھِ أمۍ سُنٛد عزت تہٕ وقار گژھِ وُچھُن أمِس کیٛاہ آسہِ ہا۔ مگر ترٛٲوٕس رۄبن آزمٲیش، ترٛٲوٕس رۄبن آزمٲیش، تکلیف گوس ادا، کھوکھلا، أڈجہِ ترٛوٚنٛگ روٗد۔ 70 ؤری چھِ عمر، 60 ؤری چھِ عمر، 50 ؤری چھِ عمر۔ یہِ پیوٚو، وۄنۍ چھُنہٕ تھوٚد تہِ وۄتھان۔ وارٕ وارٕ چھُ وۄنۍ تھوٚد تُلان، وۄنۍ چھُنہٕ تھوٚد تہِ وۄتھان۔ وۄنۍ کَرِنَس تھپھ تھوٚد ؤتھِتھ، نَرِ چھَنہٕ تھپھ کَرنَس تہِ بَچَن فرصت آسان۔ کیٛازِ بَچہٕ کَتھ کَرِ تھپھ؟ نٔرٕے چھَنہٕ کینٛہہ۔ شاہ تُلُے یوت کھسان وَسان۔ یہِ چھُ رسول رحمت علیہ السلام سُنٛد جلیل القدر صحابہٕ۔ عمر تہِ کٔرِس تہِ رۄبن، عمر تہِ دِژنس رۄبن 100، 100 پٮ۪ٹھ دِژنس عمر۔ امتحان دیکھو، رۄب فرماوان، "ولنبلونکم بشیء من الخوف والجوع ونقص من الاموال والانفس والثمرات۔" مرضی میٲنۍ، بہٕ کرے امتحان خوفہٕ سۭتۍ، بہٕ کرے نفسس نۄقصان، بہٕ کرے زُوس نۄقصان، بہٕ کرے مالس نۄقصان۔ رۄب دپان سورہ بقرس، وبشر الصابرین۔ ژےٚ کیٛاہ پزِ؟ وۄٹہٕ تُلکھا؟ لڑٲے کرکھا؟ اسلام ترٛایکھا؟ لیٚکھٕ کرکھا؟ نعوذ باللہ ربس۔ لا۔ بننا پڑے گا، جھیلنا پڑے گا، برداشت کرنا پڑے گا۔ وبشر الصابرین۔ مبارک چھُے اگر صبر کوٚرُتھ۔ واتنا واحفظ مالنا وأولادنا يا أرحم الراحمين۔ نور بٔرِتِس تاجدارس پٮ۪ٹھ سلام۔ نور بٔرِتِس تاجدارس پٮ۪ٹھ سلام۔ تس حبیبِ کردگارس پٮ۪ٹھ سلام۔ لاشعورن ییٚمۍ بخوش لسنُک شعور۔ لاشعورن ییٚمۍ بخوش لسنُک شعور۔ تس وحیدِ روزگارس پٮ۪ٹھ سلام۔ دیُت مساواتُک سبق ییٚمۍ دُنیاہس۔ دیُت مساواتُک سبق ییٚمۍ دُنیاہس۔ تس اُمیہِ آموزگارس پٮ۪ٹھ سلام۔ ابنِ آدم نِندرِ منٛز وُزنوو تٔمۍ۔ ابنِ آدم نِندرِ منٛز وُزنوو تٔمۍ۔ تس رسولِ غمگسارس پٮ۪ٹھ سلام۔ تس رسولِ غمگسارس پٮ۪ٹھ سلام۔ تعریف، تمہیدات، تشکرات، تسبیحات تس ربِ کائناتس کُن، یُس ربِ کائنات ییٚمۍ پروردگارن أسۍ صحت سلامتی سان زندٕ تھٲیِتھ از دۄہس تہِ بیاکھ دۄہ کوٚر عطا۔ از دۄہ تہِ کوٚرُن بیٚیہِ عطا صحت سلامتی سان، مہلت سان، اطمینان سان۔ ییٚمۍ ربِ کائناتن، یُس ربِ کائنات پرٛٮ۪تھ کُنہِ شریٖک آسنہٕ نِش پاک، منزہ، الوہیتس اندر، ربوبیتس اندر، اسماء و صفاتن اندر، سُہ چھُ کُن ربِ کائنات۔ ییٚلہِ نہٕ کِہیٖنۍ اوس، تیٚلہِ تہِ اوس، ییٚلہِ نہٕ کِہیٖنۍ آسہِ، تیٚلہِ تہِ آسہِ۔ اور نہ چھس نِندٕر، نہ چھُس تھکان، نہ چھُ سُہ محتاج، کھٮ۪نہٕ چٮ۪نُک محتاج، اولادن ہُنٛد محتاج، دُنیہُک محتاج، ؤلین ہُنٛد، نبین ہُنٛد محتاج، بلکہ چھُ سورُے کائنات محتاج بر ذاتِ حضرت اللہ جل شانہ و عز برہانہ۔ ربِ کائناتس منگو، توٚتام چھِ پرٛٮ۪تھ کانٛہہ مجلس اڑلیٚج، توٚتام چھِ پرٛٮ۪تھ کانٛہہ مجلس افسوسناک، توٚتام چھِ پرٛٮ۪تھ کانٛہہ مجلس اعتبارٕے کانٛہہ، توٚتام نہٕ سۄ مجلس قبوٗل، یوٚتام نہٕ أسۍ ربِ کائناتس منگو۔ رب العالمین سوٗزِن پنٕنۍ بے شمار درود سلام، عظمت و رحمت بر ذاتِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِم کائناتس کُن مبعوث کٔرۍ پروردگارن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ یِمن برونٛٹھ بالعموم پیغمبرانِ عظام آے پننٮ۪ن وقتن منٛز، پننٮ۪ن قومن خٲطرٕ، پننہِ زمانہٕ خٲطرٕ۔ یہِ سون آخری پیغمبر سوٗزُن اولینن تہِ، یہِ سوٗزُن آخرینن تہِ، یہِ سوٗزُن شجرن تہِ، یہِ سوٗزُن حجرن تہِ، شجر و حجر، پیر و پیمبر، ولین، نبین، جنن، چرندن، پرندن، اور نجاتٕچ وتھ تہٕ لائحہ عمل۔ اگر کامیٲبی ہُنٛد مقام پرٛاوُن آسہِ، سۄ میلہِ نہٕ توٚتانۍ کُنہِ صوٗرتس منٛز، یوٚتانۍ نہٕ سُہ لائحہ عمل ہٮ۪تھ پکو، یُس ترٲیِتھ گوٚو 1400 ؤری برونٛٹھ صدیق اکبرس تہٕ عمر فاروق رضی اللہ، صحابہ کبارن، محدثینن، مفسرینن، ولی کاملینن ترٲیِتھ گوٚو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اما بعد، تۄہہِ برونٛٹھ کنہِ کٔر مےٚ قرآن کہِ شریف کہِ سورہ فاطرٕچ 32ہِم آیت تلاوت۔ امہِ برونٛہہ کہِ بہٕ کرٕ کینٛہہ پننہِ ناتوان زبٲنۍ سۭتۍ بیان۔ مےٚ چھُ سٮ۪ٹھاہ شُکُر یتھ اندر تہِ رۄبس سُنٛد، ییٚلہِ مےٚ تبلیغُک میدان شروع کوٚر، شاید چھُ ییٚمی علاقٕچ یِہوٚے سُہ گام، ییٚلہِ مےٚ کُچھِ پٮ۪ٹھ وعظ تبلیغ جوٲنی لۄکچارس منٛز شروع کریاو۔ از وعظ پرُن چھنہٕ بٔڑ کمال، از تبلیغ کرُن چھُنہٕ بوٚڑ کمال۔ اسہِ چھُ وہ زمانے وہ بھی دیکھا، اسہِ چھُ سُہ زمانہٕ تہِ وُچھمُت سانیو اسلافو، اسہِ نہٕ سانیو اسلافو، ییٚمہِ وقتہٕ نماز پرنس جاے تہِ ٲس نہٕ کُنہِ آسان۔ اور از چھُ رۄبِ کائنات سٕنٛز دستگیری، رحم و کرم پروردگار سُنٛد۔ از چھِ وتہِ وتہِ، جایہِ جایہِ قرآن و سنتٕچ دعوت۔ بہرحال، بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ کینٛہہ ممکن چھُ یتھ حالتس اندر، یِمن ایامن اندر تُہُنٛد قۭمتی وقت نِمہٕ نہٕ بہٕ زیادٕ کینٛہہ، مگر شوق ذوقٕے چھُ واتناوان۔ یہِ چھُ شوق، یہِ چھُ ذوق یُس واتناوان چھُ تۄہہِ نِش۔ اسہِ چھِ دۄن، ترٛٮ۪ن، ژورن، پانٛژن، اسہِ نِش چھِ کوالٹی ویلیڈ۔ أسۍ چھِنہٕ کوانٹِٹین زیادٕ پتہٕ لاران کینٛہہ، أسۍ چھِنہٕ تعدادٕچ زیادٕ قٲیِل کینٛہہ، اسہِ چھُنہٕ تعدادس پٮ۪ٹھ فخر آسان کینٛہہ۔ فخر گژھِ نہٕ تعدادس پٮ۪ٹھ آسُن کینٛہہ۔ اگر تعدادس پٮ۪ٹھ فخر آسہِ ہا، حنینس منٛز گوٚژھ نہٕ مُسلمان ژلٕنۍ کینٛہہ، یتھ منٛز زیادٕ ٲسۍ مُسلمان۔ اگر تعدادس پٮ۪ٹھ، قلیل آسنس پٮ۪ٹھ آسہِ ہا نہٕ فخر، تیٚلہِ گٔژھۍ ساسس مقابل 313 نفر گٔژھۍ نہٕ تیٚلہِ زینٕنۍ کینٛہہ۔ یہِ چھُ اسہِ برونٛٹھ کنہِ لائحہ عمل، یہِ چھُ اسہِ برونٛٹھ کنہِ طریقہ کار۔ بہرحال، اسہِ نِش چھُ اکھ سیلبس اکھ، اسہِ نِش چھُ اکھ نصاب اکھ۔ یِتھ پٲٹھۍ سیلبس دُنیہکٮ۪ن پیپرن ہُنٛد سیلبس، مگر اسہِ نِش چھُ رۄبن ترٛوومُت سیلبس اکھ بذریعہ محمد رسول اللہ صلی اللہ۔ سۄ گٔے کتاب، سۄ گٔے کتاب، سُہ گوٚو قرآن۔ سۄ چھِ وراثت ٹھہرٲومٕژ رۄبن۔ سٲنۍ وراثت چھِ قرآن، مومنہٕ سٕنٛز وراثت چھِ قرآن۔ پروردگار کریم بیان فرمان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ثم اورثنا الکتاب۔ اے میانہِ پیغمبر، اعلان کٔرِو ییٚمہِ اعلانُک، اعلان کٔرِو، عرشُک رۄب چھُ ونان، ثم اورثنا الکتاب۔ کتابہِ ہٕنٛدۍ وٲرِث بنٲیِو تُہۍ، کتاب دِژوٕ تۄہہِ، چٲنِس اُمتس دِژ کتاب، چٲنِس اُمتس اگر بحث مباحثہ آسہِ، لائحہ عمل ژھارُن آسہِ، سُہ میلہِ نہٕ کُنہِ سیلبسس اندر، سُہ نیرِ نہٕ شعرن اندر، سُہ نیرِ نہٕ بٲتن اندر، سُہ نیرِ نہٕ ادیبن نِش کینٛہہ۔ ثم أورثنا الكتاب۔ تُہنٛز وراثت چھُ رۄب تراوان، سُہ گوٚو قرآن شریفٕچ وراثت۔ الذين، رۄب چھُ دپان کٕمن ترٲوٕم وراثت؟ یہِ کِتابے دِژٕم، یہِ ما دِژٕم تٔمِس یُس نہٕ قدرت زانہِ کینٛہہ، یہِ ما دِژٕم تٔمِس اِنسانس، یہِ کوٚر مےٚ عام پبلک ایشو، یہِ کوٚر مےٚ سارنٕے ایشو، یہِ کوٚر مےٚ مُسلمن تہِ ایشو، یہِ کوٚر غیر مُسلمن تہِ۔ یہِ سٲرٕے کِتاب یۄس مےٚ وٲرِث تۄہہِ مُسلمانو بنٲوٕ، یہِ کِتاب چھو تۄہہِ وراثت پروردگار سٕنٛدِ طرفہٕ۔ ثم أورثنا الكتاب۔ یہِ کِتاب چھِ وٲرِث ٹھہراونہٕ آمٕژ۔ وراثت، چٲنۍ وراثت چھِ کِتاب۔ قرآن چھِ سٲنۍ وراثت۔ قرآن کہِ ادبہٕ سۭتۍ یُس پھیوٗر، تٔمۍ سُنٛد ایمان ہیٚکہِ نہٕ پرٛٮ۪سو سۭتۍ ڈٔلِتھ کِہیٖنۍ۔ اگر قرآنس سۭتۍ کانٛہہ بدلیو، اگر قرآنس سۭتۍ کانٛہہ بدلیو، اگر امہِ کِتابہِ سۭتۍ کانٛہہ بدلیو، اگر دُنیاہس منٛز آسمان زٔمیٖن گژھِ اکھ، مگر یُس قرآنس سۭتۍ بدلیو، یُس خداے سٕنٛدِ کِتابہِ سۭتۍ بدلیو، تٔمِس ہیٚکہِ نہٕ دُنیہُک دُنیا تہِ پھیٖرِتھ واپس کینٛہہ۔ تمی پیو حدیبیہس منٛز ونُن، اگر اسہِ مُسلمانو منٛز کانٛہہ کٲفرن کُن گوٚو، سُہ یی نہٕ واپس، ذمہٕ دٲری تۄہہِ واپس اسہِ دیُن کینٛہہ۔ یُس تۄہہِ منٛز کٲفرو منٛز مُسلمان بنہِ، معاہدٕ مُطٲبِق دِمون سُہ أسۍ تۄہہِ واپس۔ یۄس پیغمبر علیہ السلامس رۄبِ کائنات سٕنٛدِ طرفہٕ پتہ کہِ ییٚمِس قرآن جانب گوٚو، ییٚمِس قرآن دِلس منٛز ووٚتھ، ییٚمِس قرآن سمجھ آو، وہ اپنے آپ کو کاٹ سکتا ہے، وہ مر سکتا ہے، لیکن اللہ کی قرآن اور توحید کا دھوکہ نہیں کر سکتا۔ تی سپُد، وقتن دیُت تی ہٲیِتھ۔ سُہ شرط کیٛازِ آس تھاوُن؟ تدبر کٔرِو۔ ثم أورثنا الكتاب۔ یہِ حض دِژ مےٚ کِتاب۔ کٕمن؟ الذين اصطفينا من عبادنا فمنهم ظالم لنفسه۔ گۄڈٕنیتھ یِم بندٕ مےٚ برگُزیدٕ بنٲوۍ۔ نۄقطہٕ ہیٚچھزیو، نۄقطہٕ گژھِ پوشُن، نۄقطس گژھِ تدبر کرُن۔ رۄب دپان، مےٚ دِژ یہِ کِتاب تِمن یِم مےٚ برگُزیدٕ کٔرۍ پننیو بندو منٛز، یِم مےٚ نیک کٔرۍ، یِم مےٚ رٕتۍ بنٲوۍ، مگر سۭتۍ ونان، من عبادنا فمنهم ظالم لنفسه۔ یِمن منٛز چھِ کینٛہہ لُکھ پننہِ نفسٕکۍ ظٲلِم۔ ہوٚتہِ برگُزیدٕ، ہوٚتہِ نیک۔ أتی ونان رۄب، من عبادنا فمنهم ظالم لنفسه۔ یِمن بندو منٛز چھِ کینٛہہ پننِس نفسس پٮ۪ٹھ ظٲلِم۔ ظُلم یِمو کوٚر، پننِس پانس پٮ۪ٹھ کوٚر ظُلم۔ گٔے اکھ کرائٹیریا، گٔے اکھ کیٹگری۔ برگُزیدٕ ووٚن رۄبن، کِتاب دِژ برگُزیدٕ بندن، مگر یِمو منٛز چھِ پننِس نفسس سۭتۍ ظٲلِم واریاہ۔ ڈلُن چھُنہٕ، تدبر چھُ کرُن۔ دوٚیِم، ومنهم مقتصد۔ دوٚیِم کیٹگری چھِ، کینٛہہ لُکھ چھِ یِمو بندو منٛز میانہٕ روی تھاوَن وٲلۍ۔ خطا تہِ کرن، ثواب تہِ کرن، نیک کٲم تہِ کرن، غلطی تہِ پژن نہٕ پتہٕ کِہیٖنۍ۔ غلطی تہِ چھِنہٕ پژان، نیک کٲم تہِ چھِنہٕ ترٛاوان۔ یہِ گٔے میانہٕ روی۔ قرآن، سورہ فاطر، آیت نمبر 32، گٔے دوٚیِم کیٹگری۔ ترٛیٚیِم، ومنهم سابق بالخيرات۔ رۄب فرماوان، کینٛہہ لوٗکھ چھِ یِم پروردگار سٕنٛدِ حُکمہٕ چھِ نیکین سبقت کران۔ تِم چھِ نیک، تِم چھِ نیکی کران، مگر نیکین منٛز چھِنہٕ أتنٕے روزان ٹھہران کینٛہہ۔ تِم چھِ نیکین منٛز زیادٕ نیکی پیش رفت کران۔ ترٛےٚ کیٹگری۔ اکھ تِم بندٕ یِمو ظُلم کوٚر پننِس نفسس سۭتۍ۔ یہِ کیٹگری چھِ ظالم لنفسہ۔ یہِ گوٚو سُہ گِروہ یِم اعمال صالح تہِ کران، یِم اعمال سیئہ تہِ کران، غلطی تہِ کران۔ اور یِم چھِ ارتکاب کران۔ یِہُنٛد مسلہٕ چھُ پروردگارس معاف کرکھا، یلہٕ ترٛایکھا، حساب ہیٚکھا، عذاب دِتھ جنتس ترٛایکھا، یہِ چھِ گۄڈٕنِچ کیٹگری۔ گۄڈٕنِچ کیٹگری۔ أسۍ کتھ منٛز آسو، سُہ کرو یہِ قرآنٕچ آیت بوٗزِتھ فٲصلہٕ۔ یہِ چھو تۄہہِ فٲصلہٕ کرُن۔ قرآن چھُنہٕ سۄکھٕے یوت کینٛہہ کنن۔ قرآن چھُ بوزُن، یہِ کیٛاہ ونان رۄب لنفسہ۔ نیک ہے، خطا کیٛازِ چھِ أسۍ تیٚلہِ کران؟ أسۍ کیٛازِ پنٕنۍ عمل کران؟ دوٚیِم کیٹگری، تِم چھِ میانہٕ روی تھاون وٲلۍ۔ تِم تہِ گٔے میانہٕ روی تھاون وٲلۍ۔ ہے، غلط تہِ کرو نہٕ کینٛہہ۔ یِم چھِ حد رۄبہٕ سُنٛد ملحوظ تھاوان۔ رۄبہٕ سٕنٛدٮ۪ن حدن چھِنہٕ تجاوز کران کینٛہہ۔ یِم چھِ بجان۔ ییٚتھٮ۪ن بُرٕ کٲم ترٛاوٕنۍ رۄبن وۄنۍ، سُہ چھُ ترٛاوان۔ ییٚتھٮ۪ن وۄنۍ رۄبن نیک کٲم، سۄ چھِ کران۔ میانہٕ روی، پننہِ انداز۔ گۄناہ تہِ چھِ سبقت کران کینٛہہ، غلطین چھِنہٕ سبقت کران کینٛہہ۔ یہِ چھِ دوٚیِم کیٹگری۔ یِم منٛزس چھِ أسۍ کیٹگری، منٛزس چھِ، سُہ گٔے مقتصد منہم۔ ترٛیٚیِم کیٹگری گٔے سابق بالخیرات، یِم برٛونٛٹھ پکان۔ یہِ کیٹگری چھِ یِمن پختہٕ ایمان چھُ آسان، یِمو زندگی منٛز رۄبِ کائنات سٕنٛز اطاعت چھِ کران، یِمو پیغمبر علیہ السلام سُنٛد مانان تہٕ زانان چھِ، بلکہِ چھِ اگر آز تِم نفلٕے یوت چھِ پران، فرضٕے یوت چھِ پران، تِم چھِ دپان، نہ، أزکہِ پٮ۪ٹھ پرو وۄنۍ تہجد تہِ، پتہٕ پرو نوافل تہِ۔ آز اگر ژور سپارٕ مۄکلایہِ ؤریس، وۄنۍ گژھو أسۍ اکھ قرآن سورُے پرُن۔ آز اگر زٕ آیتہٕ پرِ دۄہس، پگاہ پرو ژور آیتہٕ۔ گوٚو یہِ چھُ نفلن منٛز، نیکین منٛز سبقت کرن وٲلۍ۔ رۄب فرمان، ذالک ھو الفوز الکبیر۔ یِہوٚے چھُ رۄبہٕ سُنٛد بوٚڑ بارٕ فضل۔ یہِ چھُ رۄبہٕ سُنٛد بوٚڑ فضل کریم۔ یہِ چھُ رۄبہٕ سُنٛد بوٚڑ عنایت۔ یہِ چھُ رۄب میٖنِتھ دِوان۔ فرمو ابن مسعود رضی اللہ تعالیٰ بیان فرماوان، فرمو نبی کریم صلی اللہ تعالیٰ علیہ وسلم، ان اللہ قسم بینکم اخلاقکم کما قسم بینکم ارزاقکم۔ رب عز و جل چھُ تۄہہِ درمیان اخلاق کٔرمٕتۍ تقسیٖم۔ تۄہہِ درمیان چھِ رزق تہِ تقسیٖم۔ رزق بٹس، غیرس، مشرکس، موحدس، سارنٕے۔ اخلاق پنٕنۍ پنٕنۍ، غیر مسلمس تہِ آسہِ رُت اخلاق۔ یہِ چھُ خۄدایَن تقسیٖم کوٚرمُت۔ مگر فرماوان، من یحب ومن لا یحب ولا یؤتی الایمان الا من یحب۔ مگر ایمان چھُنہٕ سارنٕے دِوان کینٛہہ۔ ایمان چھُ تٔمِس دِوان رۄب یُس تتھ ٹوٹھ آسہِ۔ اخلاق دِکھ، رزق دِکھ، تقسیٖم کوٚرمُت رۄبن اخلاق۔ عام اعلان، عام لوٗکن، منکرن تہِ، مشرکن تہِ، مانن والٮ۪ن تہِ، غٲر مانن والٮ۪ن۔ رزق تہِ، اخلاق تہِ۔ مگر فرمو محمد عربی علیہ السلام، نواب صدیق حسن خان، ترجمان القرآن باللطائف البیانس منٛز ونان، دپان، مگر ایمان چھُ سُہ تٔمۍ سٕے یوت دِوان یُس رۄبِ کائناتس ٹوٹھ چھُ آسان۔ یہِ تہِ ؤنِو اخلاق وولُے گوٚو جنتی۔ نہ، ژٕ وَن ایمان وول چھُ جنتی۔ ایمان چھُے ژےٚ پانہٕ دیُتمُت رۄبن۔ ایمانس چھِ یہِ کیٹگری صفت، اخلاق چھُ سارنٕے، رزق چھُ سارنٕے، کانٛہہ چھُنہٕ امہِ نِش مُچھ آمُت تھاونہٕ، مگر کینٛہہ چھِ مُچھ آمٕتۍ تھاونہٕ ایمان نِش خٲلی۔ گوٚو ایمانُک چھُ یہِ کرائٹیریا، اگر ژےٚ ایمان آسی، ژٕ چھُکھ رۄبس ٹوٹھ، تیٚلہِ بنیوو ایمان۔ ژٕ چھُکھ رۄبس پسند، ژےٚ چھُے رۄب پیار کران، ژےٚ چھُے رۄب یٲری کران، ژےٚ چھُے رۄبن ایمانٕچ کیٹگری کٔرمٕژ عطا، تیٚلے چھُے پروردگار ژےٚ دوست تھاوان۔ یاد تھاو۔ فرمو نبی کائنات علیہ السلام، طوبى لمن زكت وحسنت خليقته وطابت سريرته۔ مبارک تِمن، مبارکٕکۍ مستحق تِم لوٗکھ یِم پننٮ۪ن عیبن تلاش کرن، پنٕنۍ عیب ژھارن، پننہِ غلطی تلاش کرن، بیٚین ہٕنٛز عیب چیٖنی ترٛاین، پنٕنۍ عیب چیٖنی۔ مبارک، نبی رحمتو فرمو صلی اللہ علیہ وسلم، مبارک تٔمِس یُس پننہِ غلطی ژھانڈنٕچ کوٗشش کرِ۔ مبارک تٔمِس یُس پنٕنۍ عیب ژھانڈنٕچ کوٗشش کرِ۔ مبارک تٔمِس یُس پنٕنۍ گۄناہ ژھانڈنٕچ کوٗشش کرِ۔ بیٚین ہٕنٛدٮ۪ن عیبن گۄناہن تُلہِ نہٕ پرسان، ژٕ تُل پانس پرسان۔ ژےٚ چھُے نہٕ تٔمۍ سُنٛد جواب کینٛہہ۔ ژےٚ چھُے نہٕ میون، مےٚ چھُنہٕ چون۔ مےٚ پزِ پننٮ۪نٕے گۄناہن تلاش کرُن۔ مےٚ پزِ پننی عیب تلاش کرٕنۍ۔ یِتھے پٲٹھۍ پرٛٮ۪تھ أکِس فرموو محمد عربی، طوبیٰ، طوبیٰ، مبارک، مستحق چھِ یِم لوٗکھ یِم پنٕنۍ عیب ژھانڈن۔ حدیث مبارک۔ بیٚیہِ عدل عن الناس شرہ، بیٚیہِ گوٚو طوبیٰ لمن انفق الفضل من مالہ۔ بیٚیہِ تِمن یِم خرچاین تہٕ ورچاین، پروردگار کریم سٕنٛدِ رضا خٲطرٕ خرچاونس منٛز سبقت آسن۔ بیٚیہِ آسہِ نہٕ پَیی کٲنٛسہِ۔ تِتھۍ تہِ لُکھ یِمو عربس منٛز زٔمیٖن، عرب، 70 کنال زٔمیٖن تہِ آیہِ غیر اہل حدیثو یِمو دِتۍ امہِ خٲطرٕ۔ تِم تہِ نفر یِم 10-10 لچھ، 15-15 لچھ مالہٕ منٛز دِوان، خرچاوان، ورتاوان، اتھ منٛز صرف رضایہِ حضرت اللہ۔ اتھ منٛز چھُنہٕ یِمن کُنہِ قٕسمُک کانٛہہ چیٖز آسان۔ اتھ منٛز چھُ صرف یُتُے۔ بہرحال، أسۍ چھِ اُمت۔ اَسہِ چھُ اکھ بینِفٹ، ڈاؤٹ آف بینِفٹ میلیومُت۔ ڈاؤٹ آف بینِفٹ کیٛاہ گوٚو؟ نواب صدیق حسن خان تفسیر القرآن لطائف البیانس منٛز پٔرِو، سورہ انبیاء 107 آیتُک تفسیر پٔرِو۔ فرماوان حضرت عبداللہ بن عباس رضی اللہ، بیان فرمان، من تبعہ کان لہ رحمۃ فی الدنیا والآخرہ۔ ییٚمۍ رسول کریم صلی اللہ علیہ وسلم سُنٛد اتباع کٔر، اتباع کوٚر اور دُنیاہس تہٕ آخرتس منٛز أمۍ سٕنٛدِ خٲطرٕ چھِ دُنیاہس تہٕ ٲخرتس منٛز رحمتٕے رحمت۔ ییٚمۍ اتباع کٔر، گٔے اکھ کتھ۔ ومن لم یتبعہ عوفی مما کان یبتلی بہ سائر الامم من الخسف والمسخ والقذف۔ ییٚمۍ نہٕ اتباع کٔر کینٛہہ، یُس نہٕ پیغمبر صٲبٕنۍ اتباع کٔر صلی اللہ علیہ وسلم کینٛہہ۔ نواب صٲب دپان ابن عباس رضی اللہ سٕنٛدِ حوالہٕ، دپان کم سے کم بچو تِمو عذابو نِش، ییٚمۍ نہٕ اتباع تہِ کٔر نبی کریم علیہ السلام سٕنٛز، ییٚمۍ نہٕ نبی کریم صلی اللہ علیہ وسلم سُنٛد مون تہٕ زون، سُہ تہِ بچو، تٔمِس میلیو ڈاؤٹ آف بینِفٹ۔ کتھ منٛز؟ کم از کم کرٮ۪س نہٕ رۄب قومِ لوٗطٕکۍ پٲٹھۍ عذاب، کھنگرِ برسایس نہٕ کینٛہہ، مسخ کرٮ۪س نہٕ کینٛہہ۔ شکل مسخ کرٕنۍ گٔے اکھ قوم شۄنٛگ انسان، بیٚیہِ دۄہ صُبحن بنٲے رۄبن تِمن واندر۔ تِم ؤتھۍ وانٛدر شکلو۔ خطا کیٛاہ اوس؟ خطا اوس سُے خطا یُس أزکِس اُمتیس 80% چھُ اُمت تتھ منٛز۔ حضرت صالح سٕنٛدِس قومس کیٛاہ گوٚو؟ چھۄنۍ تُلان تولان۔ یہِ چھُ یتھ قومس تہِ، مگر صالح سٕنٛدِس قومس کوٚر رۄبن عذاب۔ أزکِس چھۄنۍ تولن وٲلِس کوٚر خۄداین ڈاوُٹ آف بینِفٹ۔ ژےٚ کرے نہٕ بہٕ عذاب۔ بدکاری، سورہ ہودس منٛز قومِ لوطٕچ ذکر۔ قومِ لوطٕچ بدکاری کرن وٲلۍ چھِ یتھ اُمتس منٛز 90% کھۄتہٕ زیادٕ لوٗکھ۔ تِمن ترٲے خۄداین کھمبرٮ۪ن ہُنٛد روٗد۔ نواب صٲب دپان تی ابن عباس سٕنٛدِ حوالہٕ، اتباعنے کٔرٕتھ، ژےٚ کٔرٕتھ سۄ کٲم غلط، مگر ڈاوُٹ آف بینِفٹ میلیوٕے محمد رسول اللہ۔ یہِ چھُنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد طاقت۔ یہِ ڈاوُٹ آف بینِفٹ میلی نہٕ۔ اگر بڑٮ۪ن سے بڑٮ۪ن ٲشناون، رشتہٕ دارن، دولت مندن پتہٕ پتہٕ پکیکھ، تہِ میلی نہٕ ڈاوُٹ آف بینِفٹ۔ اُمتیو، صالح قومس کیٛاہ گوٚو؟ لوط قومس کیٛاہ گوٚو؟ حضرت نوح سۭتۍ شرک کرن والٮ۪ن کیٛاہ کوٚر رۄبن؟ فرماوان، أوفي مما كان يبتلى به سائر الأمم من الخسف، من الخسف۔ زمینس منٛز آیہِ دبراونہٕ۔ قارون اوس موسیٰ برونٛٹھ کنہِ، تٔتنٕے دبیو سورُے خزانہٕ ہٮ۪تھ۔ تٔمۍ لٲجے ہاس حضرت موسیٰ علیہ السلام۔ أتی دباو۔ أزکِس قوم کِس اُمتِس چھُنہٕ رۄب یہِ دباونس کینٛہہ۔ کیٛازِ أمِس چھُ ڈاوُٹ آف بینِفٹ۔ یہِ چھُ اُمتِ حضرت محمد رسول اللہ۔ یہِ چھُ طریٖقہ کار اکھ یہِ، بیٚیہِ گٔیَس نہٕ مسخ صورت۔ مسخ صورت چھَنہٕ تٔمِس تہِ گژھان یُس خۄدایَس خلاف بغاوت کرِ، شراب چٮ۪تھ شۄنٛگہِ، بدکٲری کرِ، پتہٕ وۄتھِ صُبحن نِندرِ 10 بجہِ، 11 بجہِ، راتس آسہِ یوٗٹیوٗبس پٮ۪ٹھ بِہِتھ بدکٲری کران، صُبحن کرِ کٲم، صُبحن وۄتھِ نِندرِ، تس تہِ آسہِ نہٕ شکل بِگٲڑمٕژ۔ تس تہِ آسہِ رۄبن پردٕ کوٚرمُت، مہلت دِوان اس لیے، کیازِ مہلت چھِ منٛجمٕژ کائناتس منٛز محمد رسول اللہ۔ میانہِ خۄدایا، میٲنِس قومس تھاو تُہۍ مہلت زِندٕ۔ یہِ تھاوتکھ دٮ۪و توبہٕ استغفار کٔرِتھ۔ یہِ ڈاوُٹ آف بینِفٹ چھُے نا ژےٚ فِکرِ تران؟ شکل بِگڑنٕچ۔ امام قیم رحمت اللہ علیہ ونان، دپان، پروردگارن کوٚر نبی کریم صلی اللہ علیہ وسلم سُنٛد اعزاز، اظہار تشریف، کرامتس منٛز عام سُہ عذاب یِم عامن گژھان ٲسۍ، تِم کٔرِن موقوف۔ اُمتیو، ژٕ نا پھٹکھ آبس، ژےٚ نا ماری رۄب نارس منٛز، ژےٚ نا گژھنے دشمن ژےٚ پٮ۪ٹھ سوار، ژےٚ چھے مہلت۔ ژٕے پٮ۪تہٕ پانس پایس، ژٕے وَن تہٕ زیادٕے موحد، ژٕے کر تہٕ موحدن ہٕنٛز اخلاق اختیار۔ فرمو، حضرت انس رضی اللہ سٕنٛز روایت مرفوع فرمان، فرمو نبی کائنات صلی اللہ تعالیٰ علیہ وسلم، اذا اراد اللہ بعبد خیرا عجل له العقوبة في الدنيا، وإذا أراد الله بعبد شرا أمسك عليه ذنوبه۔ فرمووُکھ، ییٚلہِ رۄب چھُ کٲنٛسہِ بندس سۭتۍ بلٲیی کرُن یژھان، رٕژر کرُن چھُ یژھان، تٔمۍ سٕنٛدٮ۪ن گۄناہن ہُنٛد سزا چھُ تٔمِس دُنیاہس منٛز دِوان۔ سزا کمہِ سۭتۍ چھُس دِوان؟ دبراوان نہٕ، مسخ صورت نہٕ، کھنگرِ بارش نہٕ کینٛہہ، تکلیف چھُس تراوان، آزمٲیش چھُس تراوان، کانٛہہ نۄقصان چھُس کران، فصلس چھُس نۄقصان کران۔ یِم چھِ تِم لۄکٕٹۍ لۄکچہِ آزمٲیش۔ اصل آزمٲیش گٔیے آز دبرٲیُن خزانہٕ ہٮ۪تھ، کٔرِس مسخ صورت پھیٖرِن۔ انسان اوس کالہٕ، صُبحن دٔپنس وانٛدر شکلہِ۔ مسخ چھُس گژھان۔ نہ، کٔرِس آزمٲیش اکھ، کندڑا کٔرِس۔ فرموو، ییٚلہِ رۄبہٕ سُنٛد بلٲیی چھِ کٲنٛسہِ پٮ۪ٹھ آسان، سُہ چھُ أمِس دُنیاہَس منٛز تہِ کران امتحان، عذاب نہٕ۔ ساروی کھۄتہٕ صحابن ہُنٛد حضرت حسین رضی اللہ تعالیٰ عنہ۔ ہاے صاد یے تہٕ نوٗن۔ یہِ چھُ اکھ صحابہ کبار اکھ آسان۔ أمِس کوٚرُن تکلیف، تیوٗت تکلیف گوٚو، یہِ گوٚو نِڈال۔ یہِ چھُ سُہ صحابہٕ، فرموو رسول تاجدارن صلی اللہ علیہ وسلم۔ فرمووُکھ، أمِس ٲسۍ پکان پکان حضرت ملائکہ سلام کران۔ سلام۔ یہِ اوس ملکن سلامہِ جواب تہِ دِوان۔ یہِ فرموو رسول رحمت۔ یہِ اوس یہِ صحابہٕ صٲب خصوٗصیت۔ یہِ کوتاہ آسہِ ییٚمِس ملک سلام کرِ۔ یہِ کوتاہ بُزرگ گژھِ آسُن، ییٚمِس ملائکہ سلام کرن۔ یہِ آسہِ نہٕ لۄکُٹ صحابہٕ کینٛہہ، یہِ گژھِ أمۍ سُنٛد عزت تہٕ وقار گژھِ وُچھُن أمِس کیٛاہ آسہِ ہا۔ مگر ترٛٲوٕس رۄبن آزمٲیش۔ ترٛٲوٕس رۄبن آزمٲیش۔ تکلیف گوس ادا۔ کھوکھلا گوٚو۔ أڈجہِ ترٛوٚنٛگ روٗد۔ 70 ؤری چھےٚ عمر، 60 ؤری چھےٚ عمر، 50 ؤری چھےٚ عمر۔ یہِ پیوٚو، وۄنۍ چھُنہٕ تھوٚد تہِ وۄتھان۔ وارٕ وارٕ چھُ وۄنۍ تھوٚد تُلان، وۄنۍ چھُنہٕ تھوٚد تہِ وۄتھان۔ وۄنۍ کَرٮ۪نَس تھپھ تھوٚد ؤتھِتھ، نَرِ چھَنہٕ تھپھ کَرنَس تہِ بَچَن فرصت آسان۔ کیٛازِ بَچہٕ کَتھ کَرِ تھپھ؟ نٔرٕے چھَنہٕ کینٛہہ۔ شاہ تُلُے یوت کھسان وسان۔ یہِ چھُ رسول رحمت علیہ السلام سُنٛد جلیل القدر صحابہٕ۔ عمر تہِ کٔرِس دِژ رۄبن، عمر تہِ دِژنس رۄبن 100، 100 پٮ۪ٹھ دِژنس عمر۔ امتحان دیکھو، رب فرماوان، "ولنبلونکم بشیء من الخوف والجوع ونقص من الاموال والانفس والثمرات۔" مرضی میٲنۍ، بہٕ کرے امتحان خوفہٕ سۭتۍ، بہٕ کرے نفسس نۄقصان، بہٕ کرے زُوس نۄقصان، بہٕ کرے مالس نۄقصان۔ رب دپان سورہ بقرس، "وبشر الصابرین۔" ژےٚ کیٛاہ پزِ؟ وۄٹہٕ تُلکھا؟ لڑٲے کرکھا؟ اسلام ترٛایکھا؟ لیکھٕ کرکھا؟ نعوذ باللہ ربس۔ نہ۔ بننا پڑے گا، جھیلنا پڑے گا، برداشت کرنا پڑے گا۔ وبشر الصابرین۔ مبارک چھُے اگر صبر کوٚرُتھ۔ یہِ کُس امتحان؟ اسہِ کم امتحان رب کران؟ مال۔ امتحان اوس تیٚلہِ، تیٚلہِ ٲس نہٕ ژونی آسان کٲنٛسہِ۔ سٲنۍ اسلاف ٲسۍ ٹانگن پٮ۪ٹھ پکان۔ عیٖد چھنہٕ مےٚ وٕچھمٕژٕے کانٛہہ پننِس مٲلِس گرِ کرنٕچ۔ سُہ اوس 60، 15، 20 میٖل، 25 میٖل، 40 میٖل دوٗر آسان۔ أزِچ عیٖد؟ عیٖد نٮ۪ماز پرو شہرٕ، پتہٕ واتو گرٕ بتہٕ کھیٚتھ۔ یہِ اوس حالات، یہِ اوس تُہنٛدِ اسلافن، یہِ اوس باقٕے اسلافن، یہِ اوس سُہ دیٖن یُس ترٛٲیِتھ گوٚو کٔشیٖرِ منٛز حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ۔ پتہٕ تھووُن ملکہ، پتہٕ تھووُن عیٖدگاہ، پتہٕ تھٲیِن خانقاہ۔ خانقاہس کیٛاہ غرض؟ اتہِ پرنٲیُکھ سبق۔ سیٖرِ تھووُن خانقاہ، شہر تھووُن خانقاہ، ترٛالہٕ تھووُن خانقاہ، ڈوٗرِ تھووُن خانقاہ۔ یِمن خانقاہ کمہِ غرضہٕ آیہِ تھاونہٕ؟ اتہِ پرنٲیتوکھ قرآن حدیث، پرنٲیتون پنُن بچہِ۔ یہِ تۄہہِ بچہِ پگاہ ڈرگسس لگہِ، تی گوٚو حالات۔ ہم نے خانقاہ کو چھوڑا، ہم نے خانقاہ کے سلیبس کو چھوڑا، ہم نے امیر کبیر کے سلیبس کو چھوڑا، ہم نے قرآن سنت کو چھوڑا۔ آج ڈرگس کا شکار ہمارے بچے ہو رہے ہیں۔ آج نماز کی پرسش نہیں، آج بیٹی پریشان، بیٹا پریشان۔ کاش، کاش، کاش اسلاف آسہِ ہن۔ مولانا عبدالستار چھُ مفتی اعظم، بوٚڑ مفتی اعظم چپاری اپور ملکُک، سانہِ ہمسایہِ کنٹری منٛز بسان۔ سلفی اسلاف دپان، مےٚ ہسا کوٚر مٲلۍ نکاح۔ نکاحس برونٛٹھ ووٚننم، ژےٚ کرے بہٕ نکاح۔ مےٚ دوٚپمس، بابا کر، ژےٚ چھے پَیی مےٚ کتہِ چھُس نکاح کرُن۔ ژےٚ چھُے میون شرط پتہ بابا۔ نکاح کیٛاہ چھُ مےٚ شرط نیٚچی تھوٚومُت؟ داجا، دہیجا، کورِ مٲلِس ہا بستہٕ والٕنۍ، 46 سِنٮ۪ر اَنٕنۍ، داجا مارُن، کورِ مٲلِس ہا زِندٕ مارُن، کورِ مٲلِس ہا قرض ہیوٚن، گٲڑۍ ہیٚنۍ، فرج ہیٚنۍ، ٹی وی ہیٚنۍ، نہ، زٔمیٖن پلاٹ ہیٚنۍ، نہ۔ تیٚلہِ چھِ بابا میانہِ پتہ مےٚ کیٛاہ چھُ شرط تھوٚومُت خاندرُک۔ کیٛاہ خاندانا؟ نہ۔ خوٗبصوٗرتیا؟ نہ۔ بڑِ شہرُکا؟ نہ۔ گامُکا؟ نہ۔ سُے یہِ مےٚ شرط دیُتُے۔ سۄ بچہِ، سۄ کوٗر گژھِ آسُن خۄداے سٕنٛدِ قرآنِ شریٖفٕچ حٲفظ، حافظہ۔ بس یُتُے چھُ شرط۔ اگر حافظ کلام اللہ، یہِ چھُنہٕ حدیث کینٛہہ، یہِ چھُ از اسلافن ہُنٛد۔ کاش اسلافن ہٕنٛز فکر ترِ ہا۔ دوٚپنس، گوٚبرا، وۄنۍ ژھٲنٛڈٕم سٮ۪ٹھاہ محنت کٔرِتھ کوٗر، مگر تٔمِس چھِ 12 سپارٕ یاد۔ کران چھِ سۄ یاد، لۄکٕٹ کوٗر چھِ، سۄ کرِ سورُے یاد، مگر مٲلۍ چھَس 12 کرنامژٕ یاد۔ مٲلۍ چھَس 12 سپارٕ قرآن دِژمَژٕ زبٲنی۔ دوٚپنس، تہِ تہِ چھُ پرواے، رغبت ییٚلہِ چھُس، تیٚلہِ چھُنہٕ پرواے، بہٕ کرٕ تٔمِس سۭتۍ۔ ٹھیٖک ہے؟ أمِس دوٚپُکھ، بٔچی، ژےٚ چھُے نکاح کرُن فلٲنِس سۭتۍ۔ مےٚ حظ بوٗز، مٲلۍ حظ ووٚنُم، تٔمۍ سُنٛد شرط تہِ حظ بوٗز مےٚ، مگر میون تہِ زٲنِو وۄنۍ کینٛژھا، بہٕ تہِ ہے کوٗر، مےٚ تہِ ما چھُ اِسلامن دیُتمُت حق، مےٚ تہِ پرٛژھِو۔ دوٚپُس، مٲلۍ وَن کیٛاہ گژھِ؟ دوٚپنَس، میون شرط چھُ، 12 سپارٕ کٔرۍ مےٚ مٲلۍ پنٕنۍ حافظہ، 12 سپارٕ کٔرِم مٲلۍ یاد، باقٕے 18 سپارٕ گژھِ مےٚ پننِس وٲرِس منٛز خاندار یاد کرُن۔ یی چھُ میون مہر، مجھے کچھ نہیں چاہیے۔ یِم 12 گژھن نہٕ روزنہِ کینٛہہ۔ مٲلۍ ووز یُس نکھ، مگر خاندار چھا تیار یتھ کتھِ پٮ۪ٹھ؟ سۄ کرِ 18 سپارٕ مےٚ پننہِ خاندارنہِ یاد۔ از اگر قرآن شریفٕچ آیت خاندارنہِ ونکھ، بانہٕ آسہِ کلس پٮ۪ٹھ یا کلہٕ آسہِ بانس پٮ۪ٹھ۔ یہِ چھِ أزِکۍ، یہ ہماری حالت ہے۔ یہ امت وسط ہے۔ یہِ چھُ سُہ امت یِمن منسوخ کرنہٕ آو، مؤخر کرنہٕ آو، تۄہہِ کرہو نہٕ مسخ۔ یہِ چھُ سُہ امت یِمن آو وننہٕ، تۄہہِ کرنٲوو نہٕ واندر شکل کینٛہہ، تۄہہِ دنس دراو نہٕ، زٔمیٖن بُرٕدۍ کرو نہٕ کینٛہہ۔ یہِ چھُ سُے قوم از یہِ کران۔ مگر اسلاف کیٛاہ کران؟ خاندارن دوٚپُکھ، مےٚ چھُ تارِ پٮ۪ٹھ، بہٕ کرس یاد۔ بہرحال دپان، نکاح سپدیو، أمۍ کٔر أمِس یاد۔ وٕنکیٚس سُہ واریاہ عمرِ منٛز وعظ پران، تقریر کران، تبلیغ کران۔ دپان، مےٚ زایہِ ستھ نیٚچی، ژور کورِ، 11وے بچہِ چھِ حافظ کلام اللہ۔ تِمن بچن تہِ زایہِ ژور ژور، ترٛےٚ ترٛےٚ شُرۍ، ژور ژور، ترٛےٚ ترٛےٚ شُرۍ، کورِ تہِ نیٚچی تہِ، ترٛیٚیِم پیٖر، تِم تہِ سٲری حافظ کلام اللہ۔ ییٚلہِ یہِ گٔنٛزراوان، دپان، 42 بٲژ چھِ تقریباً میانہِ نطفس منٛز، میانہِ خاندانٕکۍ حافظ کلام اللہ۔ ان کے لیے جنت ہے۔ یہ دین کے حکمران۔ 60 وُہٕرۍ بُزرگا، قبرِ منٛز چھے والنس تٲر، قبرِ منٛز چھے والنس تٲر۔ دبرو، بند گٔے قبر۔ کرٛٮ۪کہٕ دِکھ بوزی نہٕ کانٛہہ، آلو دِکھ بوزی نہٕ کانٛہہ۔ یا لیتنی، یا لیتنی اتخذت مع الرسول سبیلا۔ کاش مےٚ آسہِ ہے کٔرمٕژ نبی کائنات سٕنٛز پیروی۔ مگر وقت، یہِ وقت یی نہٕ کینٛہہ۔ یا لیتنی اتخذت مع الرسول سبیلا۔ یا ویلتی لیتنی لم اتخذ فلانا خلیلا۔ مےٚ کیٛازِ کرے دوستٲنی؟ مےٚ کیٛازِ لاجاو یارانہٕ شیطانس سۭتۍ؟ بہٕ کیٛازِ کریاس پیٖرو فقیٖرو دربدر؟ بہٕ کیٛازِ کریاس حدِ والیو دربدر؟ کاش مےٚ آسہِ ہے سُہ کِتاب أنمٕژ یۄس وراثتس منٛز دِژایہِ پروردگارن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو رۄبِ کائنات تٔمِس امتحان کران۔ ییٚمِس رۄب چھُ بُرٲیی ہُنٛد، أمِس چھُ پتہٕ رۄب یٲری کران۔ کم بیش امتحان، کم بیش امتحان۔ ییٚمِس نہٕ رۄب بلٲیی چھُ کران، تٔمِس چھُ رۄبِ کائنات، سُہ چھُ ناکٲمی کران، سُہ چھُ بیوقوٗفی کران، سُہ چھُ بے دیٖنی کران۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ رۄب مؤخر کران یہِ عذاب۔ یا دِیَس مرنٕکۍ ساتہٕ، یا دِیَس قبرِ منٛز، یا دِیَس آخرتس منٛز۔ أمِس دی دُنیاہَس منٛز پرٛٮ۪تھ کانٛہہ چیٖز۔ أمِس کوٚرُن تپھ کھولنَس، تپھ سۭتۍ گٔے گۄناہ ختم۔ دود کوٚرنَس، صبر کوٚرُن، گۄناہ ختم۔ معموٗلی گۄناہ گٔے ختم۔ ہُہ چھُنہٕ کِہیٖنۍ کران، تٔمِس چھُنہٕ دودٕے کانٛہہ، چھُنہٕ تکلیٖفٕے کانٛہہ۔ تٔمِس نہ چھُنہٕ بنٛد کینٛہہ، تٔمِس چھُ رۄب مؤخر کران۔ تٔمِس ترِ فِکرِ۔ مولانا روم سٕنٛز مثنوی ہُنٛد اکھ واقعہ پیوٚو مےٚ یاد۔ بادشاہ درٛاو پننِس وزیرس سۭتۍ۔ بادشاہ درٛاو وزیرس سۭتۍ، زٕے درٛاے۔ سازٕ سال تھومُک، لشکر تھووُکھ۔ جنگلہٕ منٛز درٛاے، ہنا أمِس لوٚگ اونٛگجہِ۔ أمِس گوٚو اونٛگجہِ کھٕش۔ أمِس پھوٚٹ خوٗن۔ وزیرن کوٚرُس گنٛڈ، کوٚرنس خوٗن ووٗن بنٛد۔ پتہٕ چھُ ودان، دپان، "مےٚ کیازِ گوٚو یتھ؟" دوٚپنس، "بادشاہ صٲب، یہِ چھُ خۄدایس آسان کرُن، یہِ اوس قسمت۔ کینٛہہ چھُنہٕ پرواے، اتھ منٛز آسہِ خیر، یہِ آسہِ رۄبن اتھ منٛز خیر تھوٚومُت چانہِ خٲطرٕ۔ اتھ آسہِ واریاہ بوٚڑ آفت ٹٲجمٕژ رۄبن۔ وۄنۍ دیُت تٔمۍ لۄکُٹ سزا معموٗلی، یہِ ہیٚکٮ۪کھ برداشت کٔرِتھ۔ اچھا، ژےٚ ووٚنتھا مےٚ، مےٚ آسہِ خٲر اتھ منٛز، مےٚ لوٚگ اونٛگجہِ، ژٕ گوٚکھ خۄش؟ مےٚ نہ حظ ووٚنُے خۄش، مےٚ دَپیٛاو خیر آسہِ۔" جلاد تُلُن بٔرِن میون وزیٖر جیل۔ دپان بوٚرُکھ جیل۔ دپان بران بران ییٚلہِ نیوٗکھ جیل، دوٚپنس، "بادشاہ، ژےٚ بوٚرتھتھ پنُن وزیٖر جیل، اتھ منٛز تہِ آسہِ میانہِ خٲطرٕ خیر۔ اتھ منٛز تہِ آسہِ میانہِ خٲطرٕ خیر۔ کینٛہہ پرواے۔" بادشاہن دوٚپ، "اما أمِس تہِ خٲر، مےٚ تہِ خٲر، کمیُک خٲر؟ مےٚ لوٚگ اونٛگجہِ۔ أمِس چھا کینٛہہ گژھُن وۄنۍ؟ یہِ تھوٚو مےٚ جیل۔ یہِ چھا جیل دپان خٲر؟" ہنا گوٚو برونٛٹھ بادشاہ، اتہِ اوس اکھ قوم اکھ، یِم ٲسۍ پرٛٮ۪تھ ؤری، یِم ٲسۍ پرٛٮ۪تھ دۄہ وتہِ پکوٕنٮ۪ن مسافرن انان، اتی ٲسۍ ذبح کران پننٮ۪ن مورتین برونٛٹھ کنہِ، پننٮ۪ن قبرن، بزرگن ہٕنٛدٮ۪ن قبرن برونٛٹھ کنہِ ٲسۍ یہِ کھش کران۔ یہِ چھُ قربان کرُن، یہِ چھُ مارُن ییٚتھٮ۪ن، یہِ کیٛاہ مطلب؟ یہِ روٚٹُکھ بادشاہ۔ ییٚلہِ یہِ ہیوٚتُکھ کھش کرُن، دوٚپُکھ، "ہا خۄدایو، وۄنۍ اَنکھ بہٕ چھُس بادشاہ۔" دوٚپنکھ، "نہ، أسۍ چھِنہٕ مانان ہُہ یہِ کینٛہہ۔ اَسہِ آکھ ژٕ یَتھ، یہِ چھُ سون علم، یہِ چھُ سون مذہب۔" کٔمۍ تام وُچھُکھ، دوٚپنَس، "یہِ کیٛاہ چھُ ییٚمہِ سۭتۍ چھُ بنڈیج؟" دوٚپنکھ، "یہِ ہسا چھُ خوٗن پھٹان یَتھ، یہِ لوگُم دب ہوٚتہِ۔" دوٚپنَس، "ہے، یہِ چھُ نۄقُص زیادٕ، أمِس چھُ نۄقُص۔" ییٚتہِ لگہِ سُہ، یُس چکہٕ چُبن جوان آسہِ، زخم آسٮ۪س نہٕ، اوٚن کون آسہِ نہٕ، لوٚنٛگ لیٚژ آسہِ نہٕ۔ ییٚتہِ گژھِ طاقتور جوان آسُن، ژھٕنِن یَلہٕ، یہِ کتھ لگہِ؟ مۄکلیومُت أمِس اونٛگٕج ژھیٚنمٕژ، ژھٕنُکھ یَلہٕ۔ ییٚلہِ برونٛٹھ پہن پھَکھ ترٛووُن، دوٚپُن، "مےٚ وَنیٛاو نہٕ وزیٖرن، مےٚ وَنیٛاو وزیٖرن، یہِ بنڈیج چھُ، یہِ آسہِ خٲرٕے خۄدایَس کرُن۔ بٔے پھاسہِ رِژاہٮ۪س، مےٚ شرٛاکہِ سۭتۍ کھَش ہژاکھ کرُن، یِہوٚے بنڈیج بنیو میانہِ زندگی ہُنٛد سبب۔ کاش مےٚ صبر آسہِ ہے کوٚرمُت۔ مےٚ کیٛازِ کوٚر تٔمِس وزیٖرس؟ یہِ گوٚو پوٚت خٲری واپس، وزیٖر کوٚرُن عزتہٕ سان۔ وزیٖرو، مےٚ وَن تا، مےٚ توٚر فِکرِ یہِ کَتھ۔ مےٚ اوس خٲر تَتھ بنڈیجَس منٛز، صبر کوٚرُم نہٕ، مےٚ پَزِ ہے کَرُن۔ مگر ژےٚ کُس خٲر گوٚوُے جیلَس منٛز؟" دوٚپنَس، "مےٚ بچے زندگی، ژےٚ تہِ بچے زندگی۔ اگر ژٕ یَلہٕ ترٛایَکھ تِمو، بہٕ آسہٕ ہا ژےٚ سۭتۍ کوٹَس گٔیاو ذبح۔" گۄڈٕنیتھٕے ییٚلہِ ژےٚ بہٕ جیل بوٚرتھس، بہٕ اوسُے ژےٚ سۭتۍ، نتہٕ پیٚیاس بہٕ، ژٕ ترٛایَکھ یَلہٕ، بہٕ مۄکلیس۔ مےٚ تہِ خٲر، ژےٚ تہِ خٲر۔ یہ رب رب ہے، یہ رب رب ہے۔ اور رب کا، یہِ چھُ عقاید، عقیدن ہٕنٛدۍ۔ عقیدن تہٕ اعمالن ہٕنٛدۍ چھِ ترٛےٚ حالتہٕ آسان۔ مولانا ابوالکلام آزاد علیہ الرحمہ لیکھان، ترٛےٚ حالت۔ اللہ قرآنن چھِ انسان کٮ۪ن عقیدن متعلق ترٛےٚ حالتہٕ قرار دِژمٕژ۔ اکھ گوٚو ایمان، بیٚیہِ گوٚو کفر، بیٚیہِ گوٚو نفاق۔ یِہوٚے چھُ أتھۍ اندر سورُے پکان۔ یا چھُ فساد، نتہٕ چھِ تِکوٗنی حالات، نتہٕ چھِ یِمن دۄشوٕے درمیان سینٹر۔ مثلاً، بٮ۪مٲرۍ چھِ کٲنٛسہِ، یہِ چھُ موتس نزدیٖک۔ بٮ۪مٲرۍ آسُن گوٚو، ییٚمِس ہیٚکہِ موت یِتھ، یہِ چھُ دود، یہِ چھُنہٕ صحتس منٛز کینٛہہ۔ گوٚو، اصلی چھُ یَتھ، یہِ چھُ موتس کُن لمان بٮ۪مار آسنہٕ پتہٕ۔ أمِس وَنہِ نہٕ کانٛہہ۔ ہاں، اگر ٹھیٖک گوٚو، گوٚو، مگر بظٲہِر چھُ وۄنۍ عقل، یہِ چھُ تیوٗت علیٖل بٮ۪مار یِوان، یہِ مَرِ وۄنۍ۔ یِتھ پٲٹھۍ وَنان چھِ، أمِس چھُنہٕ صحت کِہیٖنۍ۔ یِہوٚے قلبہ روٗک چھُ یِہوٚے حال آسان۔ ایمان چھِ زندگی، موت چھُ کفر، نفاق چھُ بٮ۪مٲرۍ۔ یہِ نفاق کٔڑِو۔ موتس کھوژُن ترٲیِو، منہج رٔٹِو۔ موت، نفاق اور یِم چیٖز ییٚلہِ عقایدن نسبت صحیح درست گژھِ، تیٚلہِ چھِ أسۍ مُسلمان۔ حضرت ابو ہریرہ رضی اللہ ونان، "القلب ملک والاعضاء جنوده۔" دل چھُ بادشاہ، دل چھُ بادشاہ، اعضاء چھِ اَمِکۍ لشکر۔ اَتھٕ، کھۄر، أچھ، کَن، یِم چھِ لشکر، مگر بادشاہ چھُ دل۔ دپان، ییٚلہِ بادشاہی خبیث درٛاو، ییٚلہِ بادشاہی گۄناہ گار درٛاو، ییٚلہِ گرُک خاندارٕے بے نمٲزی اوس، گرس منٛز پرِ نہٕ کٕہٕنۍ نماز۔ دل چھُ گرُک خاندار، بادشاہ۔ مسند احمدس منٛز فرماوان، "الاسلام علانیہ والایمان فی القلب۔" اسلام چھُ اعلانیہ، ایمان چھُ دلس اندر۔ یاد تھاو۔ دلائل شرع چھِ ترٛےٚ، اصول شرع ثلاثہ، ترٛےٚ، الکتاب والسنہ والاجماع امہ والاصل الرابع القیاس۔ یہِ چھُ ژوٗرِم، قرآن، سنت، اجماع امت۔ ژوٗرِم دلیل چھُ قیاس تہِ۔ ییٚلہِ نہٕ کُنہِ میلہِ قیاس ہٮ۪کو کٔرِتھ، ییٚلہِ نہٕ ولی کامل، تیٚلہِ ہٮ۪کو پننہِ انداز قیاس۔ یہِ رُت باسہِ، مثلاً أسۍ چھِ پکان کُنہِ جایہِ، قبلہٕ چھُنہٕ پَے کَتہِ چھُ۔ وۄنۍ چھُ اَسہِ نٮ۪ماز پَرٕنۍ، نٮ۪ماز ترٛاوو نہٕ کینٛہہ۔ وۄنۍ چھُنہٕ اورٕ تہِ کانٛہہ، یورٕ تہِ کانٛہہ۔ وۄنۍ چھُ اَسہِ دِلَس منٛز قیاس کَرُن، قبلہٕ کَپٲرۍ آسہِ۔ اگر یَپٲرۍ باسیوس قبلہٕ قیاس دِلَس منٛز، یِہوٚے چھُ أمِس قبلہٕ۔ اَتھ چھُ قیاس، گۄڈٕ چھُ ژھارُن، چھُ قیاس۔ ورنہ چھُ سیدنا امام ابو حنیفہ رحمۃ اللہ ونان، "من القیاس ما هو اقوی من البول فی المسجد۔" کینٛہہ قیاس یِم قرآن سنتس خلاف آسن، کینٛہہ قیاس یِم قرآنس تہٕ سنتس خلاف آسن، امام ابو حنیفہ رحمۃ اللہ بیان کران، "من البول فی المسجد"، اگر کانٛہہ محراب ممبرس نِش پیشاب پھیرِ، ناپٲکی کرِ، نجاست کرِ، امہِ قیاس قرآن سنتس خلاف یُس قیاس کرِ، سُہ چھُ ساروی کھۄتہٕ گۄناہ تمہِ گۄناہ نِش، اگر کانٛہہ مٔشیٖد ہٕنٛدِس ممبرس پٮ۪ٹھ پیشاب چھکہِ۔ مسجد کے ممبر پہ کوئی پیشاب پھیرے، اس گناہ سے وہ گناہ خطرناک ہے جو قرآن اور سنت کے خلاف کوئی قیاس کرتا ہے۔ یہِ چھُ امام ابو حنیفہ رحمۃ اللہ، تمی ووٚن مولوین۔ ابو حنیفہ منٛز امامن رُت امام، سون مذہب دار حضرت والسلام۔ مذہب دار محمد رسول اللہ، مذہب دار محمد رسول اللہ۔ علامہ ابن قیم علیہ رحمہ ونان، ترٛےٚ کتھٕ ٲسۍ اسہِ اسلاف پنٕنۍ ونان۔ امام تیمی اوس تس استاد۔ پنٕنۍ اسلاف ٲسۍ ترٛےٚ کتھٕ ونان۔ تِم ترٛےٚ کتھٕ ٲسۍ أسۍ لیکھِتھ دِوان دوستن پتہٕ یورٕ۔ شٲگِردن ٲسۍ یورٕ دِوان لیکھِتھ۔ ترٛےٚ کتھٕ۔ نمبر 1، ییٚمۍ پنُن باطن صاف کوٚر، اندوٗر۔ ییٚمۍ پنُن باطن صاف کوٚر، تٔمۍ سُنٛد اصلاح کرِ ذاتِ پاکہِ حضرت اللہ۔ نیٚبرِم صفٲیی نا لگیو کُنی، نیٚبرِم ڈرٛس نا لگیو کُنہِ۔ نیٚبرِم صفٲیی لگیو نہٕ کُنے۔ باطن کر صاف، دل کر صاف۔ توحید خٲطرٕ کر کلیرفکیشن۔ دل بناو موحد۔ شیطان گانگل چھی کران، دور کرُس۔ فرماوان أسۍ ٲسۍ اسلاف ونان، أسۍ ٲسۍ لیکھِتھ بیان دِوان، پنُن باطن کٔرۍزیو أنٛدوٗر صاف۔ سُہ گژھِ نہٕ گٮ۪ونہٕ سۭتۍ کینٛہہ۔ گٮ۪ونہٕ سۭتۍ گژھِ نہٕ باطن صاف۔ تَلہٕ سا مےٚ ؤنِن اکھ نفرا، ؤتھِن کُس چیلنج۔ کٲنٛسہِ بوٗز محمود گٲمِیُن بٲتھ، تٔمۍ پوٚر زانٛہہ تہجد، تٔمۍ پوٚر نماز زانٛہہ؟ بلکہِ چھُ پھیٖرِتھ بٲتھ بوزن وول صُبحن 11 بجہِ نِندرِ۔ بٲتھ بوزُن، سازِ سنتور بوزنہٕ سۭتۍ بنیو نہٕ آز تام کانٛہہ تہجد گزار۔ سازِ سنتور گٮ۪ونہٕ سۭتۍ بنیو نہٕ کانٛہہ جوان اسلٲمی ہیرو۔ صرف اگر کانٛہہ بنیو، سُہ بنوو أمۍ قرآن شریف، سُہ بنوو محمد عربی علیہ السلام سٕنٛدِ حدیث، سُہ بنوو ؤلین تہٕ صحابہ کہِ بارن ہٕنٛدٮ۪ن منہجن بنوو۔ اکھ جوان اکھ آو، یہِ درٛاو پتہٕ پتہٕ، پتہٕ پتہٕ درٛاو۔ یہِ چھُ پکان، پکان پکان ووت جمٲژ منٛز۔ اتہِ اوس فاروق اعظم رضی اللہ تعالیٰ۔ ییٚلہِ درٛاو فاروق اعظم رضی اللہ ووٚتھ، دوٚپنکھ، واریاہ رُت انسان، واریاہ رُت جوان، واریاہ رُت جوان چھُ یہِ۔ بس یُتُے ووٚن۔ اتہِ اوس اکھ حضرت ابو ذر غفاری رضی اللہ، جلیل القدر صحابہ، یہِ گوٚو کھڑا۔ یہِ درٛاو امہِ مجلس منٛز نٮ۪بر، یہِ لاریو أمۍ سٕے نفرس پتہٕ پتہٕ، أمۍ سٕے نفرس۔ پکان برونٛہہ ییٚلہِ ووت، ہتا جوانا اتنٕے روز، ہتا جوانا اتنٕے روز، یہِ رُکیو۔ أمۍ اوس بُزرگ دپان، بیٚیہِ ابو ذر غفاری رضی اللہ۔ دوٚپنس، کیٛاہ حض گوٚو؟ کیٛاہ حض بابا، کیٛاہ؟ بُزرگا، کیٛاہ چھُکھ ژٕ کیٛازِ مےٚ پتہٕ پتہٕ دوان؟ مےٚ ؤنۍ زِ ہے گۄڈَے۔ دوٚپنس، میانہِ خٲطرٕ کرکھ نا دعا محض رضایہِ حضرت اللہ؟ تُلکھ نا اتھٕ تھوٚد، کرکھ نا ابو ذر غفاری سٕنٛدِ خٲطرٕ دعا؟ یہِ گوٚو حیران۔ دوٚپنس، ابو ذرس کرا بہٕ دعا؟ ابو ذر غفاریس کریا دعا؟ یہِ جوان، یہِ نوجوان کیٛاہ چھُ حیثیت تھاوان؟ تہٕ درٛاو۔ لاریو بیٚیہِ پتہٕ، پتہٕ لاریو بیٚیہِ پتہٕ، میلن جوڑان چھُ ابو ذر پتہٕ پتہٕ پکان۔ یہ اسلام کا اصول ہے۔ یہی مسلمان جوانوں کے لیے سبق۔ سبق۔ اگر سبق چھُے لبُن، تیٚلہِ لبکھ یِمن منہجی یِمن واقعاتن پٮ۪ٹھ۔ ابو ذر پتہٕ پتہٕ جوانس۔ اما یہِ جوان تہِ کوتاہ آسہِ أمِس ابو ذر غفاری، رسول خداین صلی اللہ علیہ وسلم سُنٛد متقی تہٕ پرہیزگار صحابہٕ پتہٕ پتہٕ لارِ۔ تٔمۍ دوٚپنس، ژٕ کیٛازِ مےٚ پتہٕ پتہٕ پکان؟ چھُ کیٛاہ مےٚ یوٗت لٲرِتھ؟ مےٚ کۄس حیثیت چھِ ییٖژ؟ ژٕ چھُکھ نبی کائنات سُنٛد یار۔ ژےٚ اوسُے پیغمبر صٲب دٔچھنٮ۪ن جاے ترٛاوان۔ تہٕ بہٕ جوان کیٛاہ کرے ژےٚ؟ دوٚپنس، مےٚ کر ژٕ دعا بس۔ دوٚپنس، گۄڈٕ وَن مےٚ، بہٕ کرے دعا، مگر مےٚ وَن یہِ کِتھ پٲٹھۍ کرٕ دعا۔ وۄنۍ وَن مےٚ کیٛاہ راز کیٛاہ چھُ اَتھ منٛز؟ دوٚپُن، بہٕ اوسُس مجلس منٛز بِہِتھ، ژٕ درٛاکھ اَپٲرۍ۔ فاروق اعظم رضی اللہ تعالیٰ ووٚتھ۔ چٲنۍ ییٚلہِ پکان چھِ پتہٕ پتہٕ، ییٚتہِ تہِ کانٛہہ پتہٕ پتہٕ پکہِ، مولوی صٲب، بیٚیہِ کانٛہہ صٲب، مول، چچہِ، گامُک زیُٹھ، کانٛہہ جان رُت، أمِس آسہِ کٲنٛسہِ سۭتۍ اَتھ منٛز ذٲتیات۔ یہِ تُلہِ زورٕ کتھ اَمہِ خٲطرٕ کہِ أمۍ سٕنٛز چُنٕنۍ نۄقطہٕ چیٖنی کرِ۔ یہِ چھُ فیصلہٕ چھُ گژھان۔ ہتہٕ اتہِ حض اوس چٲنۍ کتھ کتھ۔ فاروق اعظم رضی اللہ ووٚتھ، دوٚپنکھ، یہِ چھُ واریاہ رُت جوان، واریاہ نیک جوان، واریاہ اصل جوان، مومن جوان۔ بس، اتہِ گٔے ژھۄپ۔ بہٕ حض ووٚتھُس تھوٚد، مےٚ دوٚپ، رسول خدایو چھُ بوٗزمُت صلی اللہ علیہ وسلم فرمومُت، ییٚلہِ عمر سٕنٛز کتھ آسہِ، حق تہٕ عمر سٕنٛز زبان چھِ کٹھے پکان۔ یہِ عمر ونہِ پننہِ زیٚوِ سۭتۍ، یہِ چھُ خداے سُنٛد حق، فاروق اعظم سٕنٛز زبان۔ کیازِ نبی کائناتن چھُ فرمومُت، عمر سٕنٛز زبان چھِ حقس پٮ۪ٹھ مبنی۔ ییٚلہِ تٔمۍ ووٚن مومن، مےٚ دوٚپ، بہٕ کرناوہا، ابو ذر کرنایہِ ہے دعا أمِس مومنس اَتھِ، فاروق اعظم سُنٛد کلام تہِ چھُ بہتر۔ وٕچھِو کوتاہ سبق میلیو اتھ۔ مگر تیٚلہِ رۄب فرمان، قد جاءکم من اللہ۔ خداے سٕنٛدِ طرفہٕ چھُو تۄہہِ اکھ ہدایت، اکھ نوٗر، اکھ نور و کتاب مبین۔ اکھ نوٗر گوٚو گاش، ہدایت، رٕژر، و کتاب مبین۔ نوٗر چھُ گاش، کتاب مبین چھُ گاش، پیغمبر سُنٛد کلام چھُ گاش، خداے سُنٛد کلام چھُ گاش، یُس انہِ گٹہ منٛز کرِ گاشس کُن۔ یہدی بہ اللہ من اتبع رضوانہ سبل السلام۔ گوٚو، یہِ چھِ پروردگار سٕنٛز سلامتی والی زندگی ہے۔ سلامتی والی زندگی ہے۔ فرمو نبی کائنات صلی اللہ تعالیٰ علیہ وسلم بیان فرماون، ثلاث منجیات و ثلاث مہلکات۔ ترٛےٚ چیٖز چھِ نجات، ترٛٮ۪ن چیٖزن چھُ نجات، ترٛےٚ چیٖز چھِ ہلاک کران۔ ترٛےٚ چیٖز چھِ نجات، ترٛےٚ چیٖز چھِ ہلاک کران۔ نجات فرماوان، فخشیت اللہ فی السر والعلانیہ۔ یُس خدایس کھوژِ پوشیدٕ تہِ، یُس خدایس کھوژِ ظٲہِر۔ ظٲہری کھوژُن، کھوژ چھُ زیادٕ پوشیدٕ کھوژُن۔ ظٲہری چھِ سٲری کھوژان۔ ظٲہری چھِ سٲری رۄبس کھوژان۔ پوشیدٕ کھوژُن چھُ کارے دار۔ پوشیدٕ گوٚو، ژےٚ چھے نہٕ خدایس ورٲے پَیی، ژٕ ہیٚککھ یہِ خطا کٔرِتھ۔ امہِ ساتہٕ اگر ژےٚ خدا یاد پیوٚو، نجات میلہِ۔ ظٲہِر، باطن، دۄشوٕنی صوٗرتس منٛز گژھِ رۄبہٕ سٕنٛز عٲجزی آسٕنۍ رۄبس برونٛٹھ۔ گوٚو نجاتٕچ گۄڈٕنیُک نۄقطہٕ۔ والاقتصاد فی الغنیٰ والفقر۔ فراخ دستی ییٚلہِ آسی، مال، پونٛسہٕ، دولت آسی، اتھ منٛز کٔرۍزِ میانہٕ روی اختیار، درمیان۔ ییٚلہِ پونٛسہٕ زیادٕ بنیو، یُتھ نہٕ ژھٕنکھ ہنٛگ تہٕ منٛگ دٔچھُن کھووُر خرچٲیِتھ۔ آستس منٛز، کٲشِرۍ ٲسۍ ونان، آستس منٛز گژھِ آسُن احتیاط۔ ییٚمِس نہٕ آسی، سُہ کیٛاہ خرچاوِ؟ یہِ چھُ دوٚیِم چیٖز، دوٚیِم نۄقطہٕ۔ بیٚیہِ والتحکم بالعدل فی الرضا والغضب۔ عدل کٔرِو فریقن سۭتۍ، اگر خوشی گژھٮ۪س یا ناخوشی گژھٮ۪س۔ عدل۔ خۄش، انصاف کٔرِو۔ اگر ناخۄش گژھِ کانٛہہ، گژھِ تن۔ خۄش گژھِ کانٛہہ، گژھِ تن۔ مگر أمِس چھُ محض رضایہِ حظ، یہِ گوٚو اکھ۔ وۄنۍ گٔے ہلاک کٕم کٕم کرنس؟ فالشح مطاع، بخل یُس ژےٚ پٮ۪ٹھ حُکم کرِ، بخیلی یتھ ژےٚ حُکم چھے کران، ژٕ دِیکھ مال، بخیلی چھے یِوان بُتھِ۔ ژےٚ چھُے حُکم بخیل کران، ژےٚ چھُے بخل بِہِتھ بُتھِ، ژٕ چھُکھ نہٕ خرچاونہٕ خٲطرٕ تیار۔ وهو متبع، بیٚیہِ تِم خٲہِشہِ یتھ ژٕ پتہٕ پتہٕ چھُکھ لگان، یس أسۍ پتہٕ پتہٕ چھِ لگان۔ أسۍ چھِ خٲہِشن ہٕنٛدۍ غلام، ہم خواہشوں کے غلام ہیں۔ یہِ کرِ ہلاک، بخل کرِ ہلاک۔ والاعجاب مرء بنفسہ، بیٚیہِ خود پسندی، بٕے چھُس سورُے، میں کچھ نہیں، میں کچھ نہیں۔ یہِ ونیاو شیطانن، میں آگ سے بنا ہوں، آدم مٹی سے بنا ہے، یہ کیسے ہو سکتا ہے؟ مٹی اور آگ برابر ہو سکتی ہے، لیکن حکم خدا تھا۔ أمِس گوٚو میں، اے میں سۭتۍ گٔیَس وُمرِ نال لعنت۔ میں مت کرو۔ عاجزی، پنٕنۍ انکسٲری کر پیش۔ کتھ؟ خدایس نِش، پیغمبر سٕنٛدِس حدیثس نِش، مٲلِس نِش، ماجہِ نِش، زِٹھٮ۪ن نِش، بُڈس نِش، بُزرگس نِش، ریشہِ سفیدس نِش۔ نبی کائنات علیہ السلام پکان، صحابہٕ تیز، اکھ بُڈٕ اکھ کھوٚت کوٚب کٔرِتھ، کوٚب چھُس گوٚمُت۔ نبیو کٔر رفتار سلو۔ موشن گٔے سلو۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ حض دلیل؟ یہِ کیٛازِ کوٚروٕ سلو پوزیشن تۄہہِ؟ کیٛاہ وجہ؟ فرمووُکھ، أسۍ ٲسۍ تیز پکان، اورٕ اوس بُڈٕ پکان۔ اگر أمِس مےٚ کُن نظر پیٚیہِ، تیز پکان، أسۍ ٲسۍ تیز پکان، أمِس ما پیٚیہِ ہے پنُن لۄکچارُک پکُن یاد؟ اگر دِلس لجاو أمِس، پیغمبر چھا مےٚ ہاوان تیز تیز پکُن؟ جوان چھا مےٚ ہاوان پنٕنۍ بہادری؟ کاش یہِ وٕچھے میٲنۍ بہادری لۄکچارس۔ یہِ اوس نرمی ندامت حضرت محمد رسول اللہ۔ میانیو مسلمانو، یہ دنیا کیا، بہادر شاہ ظفر ییٚلہِ روٚٹُکھ، نظام الدین اولیاء کوٚرُکھ گرفتار انگریزو، انگریزوں نے گرفتار کیا۔ پتہٕ دیُتُس جیلس منٛز تھووُکھ، نہ غذا نہ کانٛہہ چیٖز۔ امہِ پتہٕ لٔجِس بۄچھِ واریاہ، وۄنۍ چھُ کھیوٚن کینٛہہ۔ یِمن توٚر فِکرِ، یہِ کھیٚیہِ وۄنۍ۔ دوٚپُس، کھیٚیِو، تھالہِ منٛز اوٚنہس۔ تھالہِ منٛز اوٚنہس۔ دیوانِ ظفر اگر تُہۍ پٔرِو، بہادر شاہ ظفر۔ امہِ پتہٕ ییٚلہِ أنِس برونٛٹھ کنہِ، أمۍ تُل اَتھ ٹھانٛڈ تھوٚد۔ اتہِ اوس پننٮ۪ن ترٛٮ۪ن بچن ہٕنٛز ترٛےٚ کلہٕ۔ تین بیٹوں کی تین سر تھے اور ان کے کلیجے تھے۔ بۄکہٕ وچہِ پننٮ۪ن نیٚچوٮ۪ن ہٕنٛز ترٛےٚ کلہٕ آسہٕ، کلہٕ ہیرِ آسہٕ برونٛہہ کُن تھٲومٕژ۔ پتہٕ نیوٗکھ رنگوٗن جیل۔ تتہِ دیُتہس نہٕ واپس یِن۔ پتہٕ دوٚپُن، عمرِ عزیز مانگ کے لائے تھے چار دن، اتنا ہے بدنصیب ہے ظفر، دو گز زمین نہ مل سکی کوئے یار۔ أمۍ ٲس پننٮ۪ن اسلافن نِش قبر وار تھوٚومُت۔ دوٚپنکھ، دو گز زمین بھی نہ مل سکی کوئے یار۔ بہادر شاہ ظفر، یہِ اوس اسلاف، ترٛٮ۪ن نیٚچوٮ۪ن ہٕنٛز کلہٕ ہیرِ پیٚیہِ انگریزو۔ پتہٕ کٔرۍ أسۍ خداین غلٲمی نِش آزاد، انگریزوں کی غلامی سے ہم آزاد۔ اور یہِ کیٛاہ؟ دُنیاہس منٛز چھِ حیثیت سۄے۔ اَسہِ چھُ گژھُن، یہِ چھُ فطرت۔ أسۍ گژھو، سٲری گژھن، لۄکٕٹۍ گژھن، بٔڑۍ گژھن، مگر جانا تو سبھی کو آخر کار۔ گژھِ یاد تھاوُن۔ اچھا، وٕچھِو وۄنۍ سون اسلاف محمد دین فوق، مرحوم اقبال کا ایک مکتوب نقل کرتا ہے۔ مرحوم محمد دین فوق مرحوم نے علامہ اقبال کا ایک مکتوب نقل کیا۔ علامہ اقبال سُنٛد، یتھ منٛز علامہ اقبالن چھِ سید عبداللہ غزنوی علیہ الرحمہ، سُہ اوس سون اسلاف، تٔمۍ سُنٛد نیٚچوٗ گوٚو سید داوود غزنوی، سُہ گوٚو میٲنِس فادر سُنٛد استاد، سید داوود غزنوی۔ أمۍ سُنٛدُے مول اوس، یہِ اوس پرناوان موتُک درس، موتُک درس۔ أتھۍ منٛز آس اکھ شخصا درس پرناونس منٛز۔ دوٚپنس، سید صٲب، آپ کے بیٹے کو انگریزوں نے گولی کا نشانہ بنایا، انگریزوں نے گولی کا نشانہ بنایا، وہ مر گیا۔ ترٛیٚیہِ لٹہِ پوٚرُن، انا للہ و انا الیہ راجعون۔ وہ بیٹا تو تھا، موتیٰ پڑھا رہے تھے۔ واریاہ کال گوٚو، مۄکلووُن، پتہٕ درٛاو۔ کٔمۍ تام ووٚنُس، حضرت، تۄہہِ گوٚو نہٕ کانٛہہ، تُہۍ کٔرِو نہٕ درس بنٛد، تُہۍ گٔیوٕ گۄڈٕنٮ۪تھ تور۔ دوٚپنکھ، وہ تو یہِ تٔمِس خۄدایَس کرُن اوس، سُہ اوس تٔمِس گوٚمُت۔ مےٚ گوٚو نہٕ گوارٕ نیٚچی سٕنٛز ما خبر بوٗزِتھ محمد عربی سُنٛد حدیث اَڑلیوٚک ترٛاوُن۔ نبی کا حدیث ادھورا کیوں چھوڑتا موتیٰ کا؟ وۄنۍ مۄکلو مےٚ حدیث شریف، وۄنۍ چھِ پتہٕ پنٕنۍ کٲم کرٕنۍ۔ یہ ہے ہمارے اسلاف، یہ تھے ہمارے اسلاف۔ اور حق چھُ یِہوٚے پروردگار کریم بیان فرمان، قد جاءکم من اللہ نور و کتاب مبین یہدی بہ اللہ۔ خدائے سٕنٛدِ طرفہٕ چھُ نوٗر تہٕ ہدایت۔ یہ ہدایت کیوں نہیں پکڑتے؟ یوٚتام نہٕ اتھ سۭتۍ تھپھ کرو، یوٚتام نہٕ اتھ سۭتۍ تھپھ کرو، توٚتام گژھِ نہٕ سٲنۍ حالت گژھِ نہٕ صحیح کینٛہہ۔ توٚتام گژھِ نہٕ سون۔ حضرت جنید بغدادی رحمۃ اللہ علیہ سُنٛد واقعہ گُزریو، یہِ اوس امتیازی مقام تھاوان۔ ییٚلہِ وفات پتہٕ وُچھ کٔمۍ تام خوابس منٛز یہِ صاحب، حضرت جنید رضی اللہ رحمت اللہ علیہ، خوابس منٛز، حضرت ربن کیٛاہ کوٚر تۄہہِ سۭتۍ معاملہ؟ حضرت جنید رحمت اللہ تعالیٰ لوٚگ بیان کرنہِ، ضاعت العبارات وفنيت الإشارات وما نفعنا إلا ركعة صليناها في جوف الليل۔ ہتا ونن والیا، خوابس منٛزٕے چھُس ونان، ہتا ونن والیا، پرژھن والیا، ژےٚ سۭتۍ کیٛاہ کوٚر ربن؟ یورٕ گٔژھتھٕے میٲنۍ نماز آیہِ برونٛہہ، میٲنۍ نوافل برونٛہہ، میٲنۍ پرٛٮ۪تھ کانٛہہ چیٖز، تبلیغ، تحریر، تکریم آیہِ برونٛہہ، خیرات و صدقات آو برونٛہہ۔ ربن دوٚپُکھ، تھٲیِو سایڈس۔ وفنيت الإشارات وما نفعنا إلا ركعة صليناها في جوف الليل۔ صرف آیہِ تِم زٕ رکٲژ امہِ ساتہٕ اننہٕ برونٛٹھ کَنہِ۔ زٕ رکٲژ آیہِ مےٚ برونٛٹھ اننہٕ، یِم بہٕ صُبحن پاسہِ ٲخرس اوسُس پروردگارس برونٛٹھ کنہِ باکہٕ ژھٹان پننٮ۪ن گۄنہن ہٕنٛز۔ کُنُے کانٛہہ اوسُم، پٮ۪ٹھٕ اوسُم رۄب بوزان، بۄنہٕ اوسُس کمرس منٛز ودٕ ودٕ کران، ہا خدایا، ہا خدایا، نصف رات، آخری پہر، آخری ٹائم ییٚمہِ دۄہُک، ییٚمہِ انداز۔ لُکھ کھۄفتہٕ، موج کھۄفتہٕ، کوٗر کھۄفتہٕ، ہمساے شۄنٛگِتھ، بہٕ چھسے پننیو گۄناہو گیٖر کٔرِتھ چٲنِس دربارس منٛز اوٚنمُت۔ بہٕ چھسے گۄناہو گیٖر کٔرِتھ ییٚتٮ۪ن منٛگہٕ منٛگ۔ ژٕ چھُکھ آسمانہِ اولس پٮ۪ٹھ نزول کران۔ آز چھُ امی ساتہٕ سون گوٚبُر، سون کوٗر، سون بُزرگ یوٗٹیوب نِش فارغ گژھان، شۄنٛگنہٕ خٲطرٕ وۄتھان۔ رۄب چھُ آسمانہِ اولس یِوان رٲژ ہٕنٛدِس ٲخری پہرس۔ جنید دپان، ونفعنا إلا ركعة صليناها في جوف الليل۔ تِم زٕ رکٲژ آیہِ، یتھ منٛز بہٕ اوٚش اوسُس تراوان، یتھ منٛز بہٕ وہاران اوسُس، یتھ منٛز بہٕ اوٚش اوسُس تراوان پننٮ۪ن گۄناہن ہُنٛد، یتھ منٛز بہٕ پنُن پان اوس سٮ۪ٹھاہ اوسُس کوٗشش کران، خدایا، گژھیم نا رٲضی رٲژ ہٕنٛدٮ۪ن یِمن دۄن ترٛٮ۪ن رکٲژن پٮ۪ٹھ۔ بہرحال، رۄبِ کائناتن کوٚرنم پاس۔ سُہ اوٚش گوم قبول۔ اور ہم مسلمان جوان ہیں، بزرگ ہیں، چھوٹے ہیں، بڑے ہیں، 60، 50، 70، 80، 90، 40، 60، آج تک اللہ کے لیے ایک آنسو کا قطرہ نہیں ہوا۔ کیازِ شرک نے ہم کو پامال کر دیا۔ شرک کی خصلتوں نے ہمارے مومن، ہمارے مسلمانیت کو ضرب لگایا۔ یہ ہو نہیں سکتا۔ حاکمن اوٚنمُت کُنہس منٛز صفوان بن عسالس نِش اوٚن۔ حضرت نبی کریم صلی اللہ علیہ وسلم فرمو، إذا كان يوم القيامة جاء الإيمان والشرك يجسوان بين يدي الله سبحانه۔ متن زیوٗٹھ، فرمو نبی کریم علیہ السلام، قیامتُک دۄہ آسہِ، ایمان تہٕ شرک یی دۄشوے خدایس برونٛٹھ کنہِ کۄٹھٮ۪ن پٮ۪ٹھ۔ ایمان تہٕ شرک یی رۄبس نِش کۄٹھٮ۪ن پٮ۪ٹھ۔ کھۄرن پٮ۪ٹھ چھُنہٕ طاقت کٲنٛسی۔ کھۄرن پٮ۪ٹھ چھُنہٕ طاقت کینٛہہ، کۄٹھٮ۪ن پٮ۪ٹھ یِن دۄشوے یِم چیٖز۔ اتی فرمائے، بين يدي الله فيقول الله للإيمان انطلق وأهلك، أنت وأهلك إلى الجنة۔ اتی ونس ایمان، اتی فرمایس رۄب، ون سا، ونس شرک، ژٕ کُس چھُکھ؟ دپس، بہٕ حض شرک، بہٕ حض شرک، کۄٹھٮ۪ن پٮ۪ٹھ، بہٕ حض شرک۔ دپس، ژٕ گژھ اپٲری، ییٚمۍ ییٚمۍ ژٕ بندن کوٚرُکھ، ییٚمۍ ییٚمۍ ژےٚ سۭتۍ یارانہٕ کوٚر دُنیاہس منٛز، سُہ نِن تپٲری حساب ورٲیی جہنمس۔ ژےٚ چھے پتہ، ژٕ نیر، ییٚمۍ ژٕ للنووُکھ، ییٚمۍ ژٕ اپنووُکھ، ییٚمۍ ژےٚ سۭتۍ السود کوٚر دُنیاہس اندر، سُہ مشرک نیُن اپٲری جہنمس اندر۔ وۄنۍ یی امہِ پتہٕ کُس ایمان؟ رۄبا، بہٕ حض چھُس ایمان، یتھ پٮ۪ٹھ ٹاپک چھُ۔ ایمان، ایمانُک تقاضہٕ، قلبی ایمان، باطنی ایمان، ظٲہری ایمان چھُنہٕ ضروٗرت۔ ظٲہری ایمان اوس منافقن ساروی کھۄتہٕ زیادٕ، مگر باطنی ایمان چھُ مُراد۔ یہِ چھُنہٕ دُنیاہس منٛز یِم فٲصلہٕ کینٛہہ، یہِ چھُ ژےٚ تہٕ مے پتہ اَسہِ کیٛاہ چھُ کرُن۔ بہٕ حض ایمان، دپٮ۪س رۄب گژھ، یِم ژےٚ سۭتۍ مومِن ٲسۍ، یِمو شرک ریجیکٹ کٔرِتھ ایمان تسلیٖم کوٚر، مےٚ کتھ چھُ حساب تِمن ہُنٛد؟ نیر گژھ، فرموو محمد عربی علیہ السلام، جاء بالسیئة۔ شرکس منٛز تہِ تہٕ ایمانس منٛز یِن دۄشوے۔ ہُم یِن مشرک جہنمس ترٛاونہٕ، تِمن یی حساب ورٲیی جہنم، مومنس یی حساب ورٲیی جنت کرنہٕ۔ یہِ چھِ ایمانٕچ حرارت۔ امی سۭتۍ میلہِ راحت۔ إن لم تنفعه فلا تضره۔ چھُ ونان یحییٰ بن معاذ، اکھ تابعی، دپان، اگر نفع ہیٚککھ نہٕ واتنٲیِتھ بٲیِس، اگر نفع ہیٚککھ نہٕ واتنٲیِتھ پننِس بٲیِس، یارس، ہمسایس، نۄقصان تہِ واتنٲیزٮ۪س نہٕ کِہیٖنۍ۔ أمِس چھُے توقع چون، ژٕ مت واتناوتس نۄقصان۔ وَإِن لَمْ تَفْرَحْهُ فَلَا تَغُمَّهُ۔ اگر ژٕ خوشی ہیٚککھ نہٕ أمِس دِتھ، اگر نہٕ مول موج خۄش تگی تھاوُن، غم تہِ نہ دیٖزٮ۪کھ کینٛہہ۔ یُتھ نہٕ مٲلِس ماجہِ ہُنٛد دُکھ گژھِ، یُتھ نہٕ مٲلِس ماجہِ دُکھرایکھ پننیو عملو سۭتۍ، یُتھ نہٕ مول موج کرے ناراض، غم تہِ دیٖزٮ۪س نہٕ کینٛہہ، غم دیٖزٮ۪س نہٕ اگر خۄش توٚگُے نہٕ تھاوُن۔ یِم حض چھِ سٲنۍ مُلٕرۍ مۄختہٕ اسلاف، یا چھِ یِہٕنٛزٕے زندگی چھِ بہتر۔ وَإِن لَمْ تَمْدَحْهُ فَلَا تَذُمَّهُ۔ ہاں، اگر ژٕ خیر کرکھ نہٕ کٲنٛسہِ، شر تہِ کٔرزٮ۪س نہٕ کینٛہہ۔ آز چھُ کانٛہہ یہِ گُزارش۔ بہرحال، یہِ چھُ طریٖقہ کار۔ یہِ نیرِ أکسٕے چیٖزس منٛز۔ ہارون رشیٖدس ووٚنُکھ، دوٚپنکھ، میں نے چار چیزوں کو تلاشا۔ ژور چیٖز کٔرۍ مےٚ تلاش پننہِ زندگی۔ سُہ اوس بوٚڑ بارٕ دُنیہُک حُکمران اوس۔ دوٚپنکھ، ژور چیٖز کٔرۍ مےٚ تلاش، ژورن چیٖزن نِش درٛاے۔ کفر کو میں نے تلاش کیا، اس کو جہمیہ میں دیکھا۔ سۄ چھِ خارجین ہٕنٛز جماعت۔ کفر میلیو جہمیین نِش، خارجین نِش زیادٕ۔ قرآن ساری یاد، نماز تہِ پران، مگر خوارج۔ میں نے کلام و فلسفہ کو تلاشا، معتزلیہ میں پایا۔ معتزل، تِم تہِ گٔے خوارج۔ بیٛاکھ شاخ۔ میں نے جھوٹ کو تلاشا، اپُز، میں نے رافضیوں میں پایا۔ اپُز۔ میں نے حق کو تلاشا، میں نے دین کو تلاشا، میں نے قرآن سنت کو تلاشا، میں نے حق کی بات کو تلاشا، اس کو اہل اصحاب الحدیث میں پایا۔ یہی مختصر خطاب ہے، یہی تقریر ہے۔ بہرحال، تُہُنٛد وقت نیوٗ مےٚ زیادٕ۔ اللہ تعالیٰ کٔرِنو پنٕنۍ دستگیٖری۔